اسلام علیکم دوستو بہ جاوید احمد بہ آز تہ نشی ویڈیو ہیت امہ موجوب آمت کہ ایز اے پرسن وت ڈسیبلٹی بہ جسمانی طور موزور مے ہچ واریاہ لوک یا کانہہ ذہنی طور موزور بوائے آس بینہ آس سارنی چاہے تم لکٹ چاہے تم بڑ تہ ڈسیبلٹی یعنی موزوریت تمن اخ ضروری کارڈ بناو زن گورمنٹ آف انڈیا ضروری بنو یو ڈی آئی ڈی کارڈ یا زن ونان یونیک ڈسیبلٹی آئیڈینٹیفکیشن کارڈ یہ پہ آدھار کارڈ یہ پہ باقی آئیڈینٹی کارڈ سن آئیڈینٹی کہ اس جسمانی یا ذہنی طور موزود یہ تمہ خاطر کیاز کہ گورنمنٹن مراد تھمت بینیفٹس تھمت چاہے سو پڑھنے کس صورتس من چاہے سو ایمپلائمنٹ صورتس من سن پہچان یہ اس لیے یہ پہچان کارڈ بناؤ ضروری تو گورنمنٹ آف انڈیا اوترے کورمت اخ سرکولر جاری کہ سپریم کورٹ کس وننس پہ ہسا جون زاس تو زتوہ پہ ساری مراد جسمانی طور موزود انسان دی اگینسٹ یہ کارڈ اس یونیک ڈسیبلٹی آئیڈینٹیفکیشن کارڈ یو ڈی آئی ڈی کارڈ ولو آز ہاو یہ کت پہ بنا یہ سہل ولو آز وچو یہ کت پہ بنا تر ویب سائٹ یت زن ونان یہ کمپیوٹر یہ کور سٹارٹ ات گئی اس انٹرنیٹس کن تہ سرچ انجنس پہ اس کروم انجن آسان اس گسو www.swavlamban swavlambancard.gov.in یہ سو ویب سائٹ تو یہ گئی کھل ات یو تھی یہ تھرو سکرین ات سکرینس پہ سیود گھن رجسٹر یعنی کہ مے ہسا رجسٹریشن کر رجسٹرس پہ نیر یہ فارم تو ات فارمس من گک یاد تھون یم دالچن یہ ات پہ تراؤن یہ گا براؤن کلر یا دالچن کلر اتھ لکھت چوز دا لینگویج یہ لینگویج کرو چوز اتھ اردو ہندی اوریا بنگالی میگالی ملیالم نیپالی اوریا پنجابی تامل تیلگو تو یم سارے لینگویجن مجھے کرن پن لینگویج چوز اس کر اردو چوز کیاز کہ سانس سٹیٹس من دویم لینگویج اس انگلش پتہ استعمال زیادہ کر سو اردو تو زیادہ تر اگر جمی کان باشند آپ سہ ہندی کرن تک استعمال سہ ہیکہ ہندی تہ پہ چوز کرتھ چونکہ اس کرو اردو یتھ چوز تو اس کرو ات پہ گو یہ ام موجوب یہ وچھو تو یل بہ فارمس من ناو چھس بران مے بور پن ناو جاوید پتہ بورم دومس من یتھ گڈنکوئی ناو ایپلیکیشن ایپلیکینٹس فسٹ نیم پتہ ایپلیکینٹس مڈل نیم پتہ ایپلیکینٹس سر نیم گو یتھ لچھ مے پن ناو پتہ گو احمد دویم ناو یتھ گو ٹاک تریم ناو اتھے پٹھ بور مے پتہ مل سند ناو ماج ناو مگر یتھ وچھو تہ دویم یتھے اس لیکھن چھ یل جاوید لیکھن چھ اتھ چھ جے جے اے وی ای ڈی لیکھ جاوید مگر یوتان نہ ات یتھ یتھ پہ کرسر ست کر بہ سپیس تراو سپیس بار یتھ ونان چھ ات گھن یہ اردوس من پانے چینج گو یہ تون یاد دویمس یتن اردو کھسن چھ پٹھ کن اتھ چھ اردو پٹھ لیکھن تو تمہ پتہ کھسن واتن ایج پہ اس تراو پن ڈیٹ آف برتھ یتھ ترا بہ پن ڈیٹ آف برتھ ڈیٹ کیا ڈے کیا منتھ کیا تو ایئر کیا تروہ مے ترنوے چیز یل مے پن ڈیٹ آف برتھ کمپلیٹ ات پانے کھسن ام سز ایج کچھ یتھ پتہ یتھ یہ تہوا میل فیمیل یعنی کہ مرد چھا عورت چھا یا بچ یہ ٹرانسجنڈر آن کھانا یمس نا میل فیمیل سیکس آن کی سو ہیکہ ادر تہ یا لکھت تر پہ کھس سہ ادر تہ تو تمہ پتہ وچھن پن اخ لکھن موبائل نمبر تو موبائل نمبر یتھ دت بہ لکھ موبائل نمبر مے لوکھ اتھ موبائل نمبر یتھ لکھوں پن ای میل آئی ڈی ای میل آئی ڈی گھر ضروری تراؤن کیاز کہ ای میل آئی ڈی سی کیا گھن کہ اگر کھیت ات رلیٹڈ میسیج یہ سیون سنس ای میل آئی ڈی یس پہ تمہ پہ کیٹگری آج کھا ایس سی کھانا ایس ٹی کھانا جنرل امس کہین سب کیٹگری آپ یا کھانا او بی سی سہ ہیک سہ لکھت تو بہ جنرل کیٹگری سن بہ لکھ جنرل کھا ہیک ادر تہ لکھت ادرس من پتہ تران فکر کہ بہ ہسا چھس کن خاص کیٹگری سیس نا یتن ڈسکلوز ہیک کرت کی تو خاص کر جنرل ڈسیبلڈ پرسن تو اگر پتہ ایس سی ایس ٹی تہ آسو سہ تہ ہیکو اس لکھت تمہ پتہ کرو اس کوشش کہ لکھو اس بلڈ گروپ بلڈ گروپ گھر گو پتہ آن کہ اس کیا بلڈ گروپ تو یہ لکھن ضروری امہ سی کارڈس پہ امی روزن لکھت خدا رچن اگر ایکسیڈنٹ کھا چیز خون ضرورت آس
تہٕ اتٮ۪تھ چھُ یہِ روزان اسہِ. تمہِ پتہٕ چھِ سون میریٹل سٹیٹس یعنی کہِ أسۍ چھا میریڈ ان میریڈ وِڈو ڈایوٲرس ڈِوٲرسڈ اینڈ وِڈوور چھا اگر میل تہِ وِڈو آسہِ ییٚمِس زن خانٛدارین سۭتۍ آسہِ الگ گوٚمُت سُہ ہیٚکہِ تِتہِ لیکھِتھ پرواے چھُنہٕ کینٛہہ تُہۍ ہیٚکِو یہِ لیکھِتھ. تہٕ أسۍ چھِ تمہِ پتہٕ وٕچھان کہِ یُس زن بیاکھ اکھ کالم اسہِ چھُ سُہ چھُ اگر نہٕ بہٕ پانہٕ بران چھُس یہِ فارم کینٛہہ سیلف اگر نہٕ بہٕ ڈِسیبٕل پٔرسن چھُس تیٚلہِ چھُس یا بہٕ چھُس میون بہٕ چھُس اکھ لڑکی میون ہسبنٛڈ اگر برِ وایف برِ فادر برِ اگر میون فادر چھُ یہِ بران اگر میٲنۍ وایف چھِ یہِ بران اگر میون ہسبنٛڈ چھُ یہِ بران میون انکٕل چھُ آنٹی چھِ بران یہِ چھُ اتھ پٮ۪ٹھ سٲری لیکھِتھ. تہٕ تمہِ سۭتۍ کیاہ چھُ کہِ تمہِ سۭتۍ چھُ اسہِ سپوز بہٕ لیکھ میٲنۍ وایف ہسا چھِ بران تیٚلہِ چھُ اسہِ تٔمۍ سُنٛد ناو تہِ لیکھُن تیٚلہِ چھُ تٔمۍ سُنٛد کانٹیکٹ نمبر تہِ. اگر بہٕ یہِ پانے بران چھُس ضوٚرتھ چھُنہٕ اتھ پٮ۪ٹھ کینٛہہ تیٚلہِ چھُ ییٚتٮ۪ن لیکھِتھ سیلف بہٕ لیکھٕ پانے تہٕ اتھ یِن نہٕ یِم زٕ کالم کینٛہہ. امہِ پتہٕ چھُ میون فوٹو ییٚتٮ۪تھ یہِ چھُ چوٗز کرُن پنٕنِس کمپیوٗٹرس پٮ۪ٹھ چھُ پنُن فوٹو ہن آلریڈی تھاوُن یہِ چھُ میون فوٹو سپوز یہِ کرٕ بہٕ یتھ پٮ۪ٹھ یہِ گوٚو ییٚتٮ۪ن اپلوڈ یہِ چھُ تۄہہِ آیہِ شکل. وۄنۍ چھُ ییٚتٮ۪تھ مےٚ ترٛاوُن سِگنیچر بہٕ چھُس اتھ پٮ۪ٹھ کران آیہِ یہِ کِلِک بہٕ چھُس ییٚتٮ۪ن دَپان شپوز یہِ ہسا چھُ میون سِگنیچر ترٛوو مےٚ یہِ گوٚو سِگنیچر اپلوڈ گوٚو یِم شکلہٕ زٕ یِن ییٚتٮ۪ن یہِ چھُ سون فوٹوگراف ییٚتٮ۪ن یہِ اوس سون سِگنیچر. پتہٕ چھُ اہم چیٖز سُہ گوٚو ایڈرس سون. ایڈرس گژھِ بارٕ پوٗرٕ پٲٹھۍ بَرُن اتھ چھُ اردوٗ کالم تہِ کھسان ایڈرسُک اتھ چھُ اکہِ اکہِ لفظہٕ پتہٕ ییٚمہِ ساتہٕ مےٚ لیوٚکھ بہٕ ہسا چھُس سپوز سیٖکاف روڈ سیٖکاف پتہٕ چھُ بیٚیہِ مےٚ سپیس دباوٕنۍ پتہٕ چھُ روڈ پتہٕ دباوٕنۍ بیٚیہِ سپیس تاکہِ یہِ گژھِ اردوٗوَس منٛز دوٚیمِس کالمَس منٛز تبدیٖل. تہٕ تَمہِ پَتہٕ چھِ أسۍ یہِ سورُے ایڈرَسَن بٔرِتھ یِتھُے أسۍ بَران چھِ وٕنکیٚس کَتہِ چھُس بہٕ روزان. اگر یہِ ایڈرَس سیم چھُ یُس تُہُنٛد پٔرمِنَنٛٹ ایڈرَس چھُ تیٚلہِ چھِ ییٚتٮ۪ن ٹِک دِنۍ اہن سا بہٕ چھُس یہِ چھُ ایڈرَس تہِ چھُ مےٚ تی وٕنکیُک ایڈرَس تہِ پٔرمِنَنٛٹ ایڈرَس یَتھ چھُ کھَسان تیٚلہِ پانَے سورُے تیٚلہِ چھُنہٕ پٮ۪وان یہِ دوٚیمہِ لَٹہِ بَرُن کینٛہہ تہٕ یہِ کھَسہِ سورُے ایڈرَس. تہٕ اَمہِ پٔرمِنَنٛٹ ایڈرَس برونٛٹھ چھِ ییٚتٮ۪تھ یِوان چوٗز کہِ تُہۍ کٔرِو سا پَنُن ایڈرَس پرٛوٗف یُس زَن تۄہہِ ایڈرَس ییٚمہِ سۭتۍ اَسہِ پرٛوٗف گژھِ کہِ تُہۍ چھُو فَلٲنی ایڈرَس سۭتۍ. اَتٮ۪تھ چھُ بہتر پَنُن آدھار کارڈ چوٗز کَرُن تہٕ تُہۍ کٔرِو یِتھ پٲٹھۍ یہِ چوٗز سَپوز میون آدھار کارڈ چھُ یہِ بہٕ کَرٕ یہِ بیٚیہِ چوٗز ییٚتٮ۪تھ بہٕ کَرٕ یہِ اوپُن تہٕ یہِ چھُ گژھان ییٚکیٛاہ اَپلوڈ. اَتھ چھُ کھَسان ناو اَتھ فایلہِ آدھار کارڈ اگر یہِ چھُ مےٚ چھُ لیوٚکھمُت اَتھ سِکریٖن شاٹ ٹوٗ یہِ چھُ مےٚ اَتٮ۪تھ گژھان اَپلوڈ. تہٕ تَمہِ پَتہٕ چھُ یِوان یَتھ ایڈرَسَس پٮ۪ٹھ ییٚلہِ اَسہِ لیوٚکھ پٔرمِنَنٛٹ ایڈرَس تہِ وۄنۍ چھُ سیم یہِ گژھِ کوٗشِش کَرٕنۍ کہِ اَصٕل پٲٹھۍ بَرو تاکہِ اَسہِ روزِ نہٕ پِن کوڈ ہن گژھِ بَرٕنۍ پَنُن گامُک ناو بٕلاکُک ناو چھُ کھَسان اَتی ییٚمہِ ساتہٕ تُہۍ گۄڈنٮ۪تھ سٹیٹُک ناو کھٲلِو سَپوز مےٚ کھوٚت بہٕ ہسا چھُس جموں کشمیٖرُک تَمہِ پَتہٕ کوٗتاہ ڈِسٹرک کیٛاہ چھُ سُہ کھَسہِ پانَے کیٛازِکہِ أسۍ کَرو چوٗز اَتھ کھَسن سٲری 20 ڈِسٹرک اَتھ چھُ لِسٹ کھَسان ڈِسٹرکَن ہُنٛد. پَتہٕ اگر أسۍ سِٹی کھالو تَتہِ چھِ کھَسان پَتہٕ چوٗز چاہے بِجبِہارا اگر اننت ناگَس منٛز چھُ بِجبِہارا اَچھابَل قاضی گُنٛڈ پہلگام سٲری چھِ کھَسان پَتہٕ ترٛوو مےٚ پَنُن بِجبِہارا ہسا چھُس بہٕ روزان. تَمہِ پَتہٕ چھِ أسۍ کَران یِتھ پٲٹھۍ وٕچھان کہِ کیٛاہ چھُ یَتھ سون ایجوکیشنَل سٹیٹَس مےٚ چھا کوٚرمُت پرٛایمری مےٚ چھا مِڈَل پاس کوٚرمُت مےٚ چھا سیکَنڈری سکوٗل پاس کوٚرمُت دٔہمہِ پاس ہایر سیکَنڈری چھُ ما پوٚرمُت ڈِپلوما چھُ ما کوٚرمُت یِم سٲری چھِ یَتھ پٮ۪ٹھ لیکھِتھ. بہٕ چھُس لیکھان پَنٕنۍ ڈِگری کیٛاہ چھُ مےٚ کوٚرمُت. تَمہِ پَتہٕ چھُ نٮ۪کٕسٹ تۄہہِ چھوا ڈِسیبلٹی سٔٹِفِکیٹ. اگر اَسہِ ڈِسیبلٹی سٔٹِفِکیٹ چھِ أسۍ کَرو یَس أسۍ لیکھو ییٚتٮ۪ن سٲری ڈِٹیل. گۄڈنٮ۪تھ چھُ تَمِچ ڈِسیبلٹی سٔٹِفِکیٹ ہُنٛد نمبر لیکھُن یۄس اَسہِ پَنٕنۍ سی ایم او صٲبَن آسہِ دِژمٕژ آلرٔڈی یۄس ہینٛڈ رِٹٕن ٲسۍ برونٛٹھ دِوان یۄس اَسہِ نِش آلرٔڈی آسان چھِ سۄ لیکھو أسۍ تَمیُک نمبر کیٛاہ چھُ. أسۍ لیکھو یہِ ڈیٹ یہِ کَر ٲس مےٚ اِشوٗ گٔمٕژ یہِ تہِ تھاوٕ بہٕ لیکھِتھ اَتھ پٮ۪ٹھ یہِ ہَسا ٲس اِشوٗ مےٚ گٔمٕژ فَلٲنۍ دۄہ. پَتہٕ وٕچھو میڈِکَل اٮ۪تھارٹی ٲسا مےٚ اوسا سی ایم او ہَن تَتھ دَسخت کوٚرمُت کِنہٕ مےٚ اوس میڈِکَل سٹوٗڈَنٛٹ سُہ چھُ اَتھ منٛز آپشَن یِوان. تَمہِ پَتہٕ چھُ ڈِسیبلٹی ٹایپ کیٛاہ اوس. ڈِسیبلٹی ٹایپ گوٚو بٕلاینٛڈنٮ۪س چھِ آسان آٹِزٕم اوسا ایسِڈ اَٹیک وِکٹَم اوسا اَتھ پٮ۪ٹھ چھِ سارے ڈِسیبلٹی ٹایپٕس لیکھِتھ یِم وٕنکٮ۪س 21 ڈِسیبلٹی چھِ ایز پٔر ایکٹ یُس سون قونوٗن چھُ جِسمٲنی طور موضوٗر افرادَن قونوٗن. تَتھ پٮ۪ٹھ لیکھو أسۍ یہِ ڈِسیبلٹی کَر پٮ۪ٹھ چھِ اَسہِ تَمیُک ؤری چھُ کھَسان یہِ چھا 2007 پٮ۪ٹھ 6 پٮ۪ٹھ 5 پٮ۪ٹھ 4 پٮ۪ٹھ یہِ چھا 1995 پٮ۪ٹھ یا تَمہِ برونٛہہ یہِ ہیٚکہِ لیکھِتھ ایز پٔر پَنُن اِنسان. پَتہٕ چھُ کَتٮ۪تھ ایریاہَس منٛز باڈی ہِنٛدِس کَتھ حِصَس منٛز چھِ میٲنۍ ڈِسیبلٹی یہِ چھا ہیڈ یہِ چھا لیفٹ لیگ یہِ چھا رایٹ لیگ یہِ چھا اَپَر لِمب یہِ چھا لووَر لِمب. اَمہِ پَتہٕ چھُ کھَسان ہاسپِٹَل ٹرٛیٖٹِنٛگ اٮ۪تھارٹی. چوٗنٛکہِ بہٕ چھُس پٔرمِنَنٛٹ ڈِسیبٕل مےٚ چھُنہٕ کٕہٕنۍ ہَسپَتال ٹرٛیٖٹ کَرُن یہِ چھُ خٲلی ترٛاوُن. پٮ۪نشَن تہِ چھُنہٕ مےٚ کٕہٕنۍ کارڈ بیٚیہِ چھُنہٕ مےٚ پٮ۪نشَن چھُنہٕ لیکھُن کٕہٕنۍ کارڈ چاہے کٲنٛسہِ چھُ سوشَل ویلفِیَر طرفہٕ پٮ۪نشَن یا نہ چھُ اَتھ منٛز چھُنہٕ لیکھُن کِہیٖنۍ کیٛازِکہِ تَتہِ چھُنہٕ اَسہِ پٔرمِنَنٛٹ نمبر وٕنہِ تِمو جَنریٹ آسان کوٚرمُت کیٚنٛہہ اَتھ گژھِ تَمہِ سۭتۍ تھوڑا سا کَنفیوٗجَن. بیٚیہِ چھُ لیکھُن ڈِسیبلٹی کَمہِ سۭتۍ گٔمٕژ یہِ چھا اٮ۪کسِڈٮ۪نٛٹَس گٔمٕژ اِنفٮ۪کشَن سۭتۍ گٔمٕژ یۄسا ہیرِڈِٹرٛی اَسہِ گَرَس منٛزٕے کٲنٛسہِ یۄسا ڈِس آرڈَر اوسا کانٛہہ یا
یہِ اوسا کُنہِ ڈِزیٖز سۭتۍ گوٚمُت یا کانجِنایٹَل ٲسا یا اٮ۪کسِڈٮ۪نٛٹ اوسا. مےٚ چھِ اٮ۪کسِڈٮ۪نٛٹَس گوٚمُت, کَر اٮ۪کسِڈٮ۪نٛٹ چوٗز, تہٕ پَتہٕ چھُ تَتہِ پٮ۪ٹھ اَسہِ کَرُن سیوٚدُے نٮ۪کٕسٹ کہِ أسۍ ہَسا وٕچھو نٮ۪کٕسٹ. تہٕ ییٚمِس ییٚمِس ڈِسیبلٹی سٔٹِفِکیٹ چھِ تٔمِس چھُ ییٚتٮ۪تھ یِہوٚے ڈِسیبلٹی سٔٹِفِکیٹ بیٚیہِ چوٗز کَرٕنۍ, یہِ چھِ اَپلوڈ تہِ کَرٕنۍ, اَتھ چھُ باضٲبطہٕ اَتٮ۪تھ ترٛاوُن یہِ گٔے ییٚتٮ۪تھ اَپلوڈ. اگر نہٕ چھِ تیٚلہِ چھُ سیوٚدُے نوٚو لیکھُن. تیٚلہِ اگر أسۍ نَیہِ خٲطرٕ اٮ۪پلاے کَرو تیٚلہِ چھُنہٕ یوٗتاہ چیٖز لیکھنٕچ ضوٚرَتھ کیٚنٛہہ. تیٚلہِ چھُ صرف لیکھُن مےٚ کَتھ ٹایپ آف ڈِسیبلٹی چھِ, سۄ کَرو یِمَے چوٗز یِمو منٛز. سَپوز کٲنٛسہِ چھِ مَسکیوٗلَر ڈِسٹرٛافی, سُہ کَرِ یہِ چوٗز. یہِ پَتہٕ چھِ لیکھٕنۍ ڈِسیبلٹی کَتہِ پٮ۪ٹھ چھُ, اَمیُک ؤری چوٗز کَرُن. پَتہٕ چھِ ییٚتٮ۪ن کُس ایریا چھُ باڈی ہُنٛد اٮ۪فٮ۪کٹ گوٚمُت اَمہِ سۭتۍ, لوکوموشَن چھا گٔمٕژ اٮ۪فٮ۪کٹ. مےٚ چھِ لوکوموٹری ڈِسیبل, بہٕ لیکھٕ یِہوٚے. ہاسپِٹل ٹرٛیٖٹِنٛگ اٮ۪تھارٹی ووٚن مےٚ کہِ اَسہِ چھُ اگر کُنہِ جایہِ ہَسپَتالَس منٛز علاج آسہِ چَلان, کٲنٛسہِ چھُ آسان اِمہینسَس پٮ۪ٹھ علاج, کٲنٛسہِ چھُ مٮ۪نٹَل ڈِسیبلٹی ہُنٛد کانٛہہ اٮ۪م آرُک علاج آسان چَلان, یا یَتھ زَن أسۍ وَنان چھِ سایکیٹرٛک ہاسپِٹَلُک علاج, یِم زَن دَوا وَوا کھٮ۪وان چھِ, سُہ ہیٚکہِ لیکھِتھ. مےٚ ہَسا چھُ اِمہینس سرینَگرَس منٛز علاج, مےٚ ہَسا چھُ میڈِکَل کالیج اننت ناگَس منٛز, سرینَگرَس منٛز, کُنہِ جایہِ بَدَل کُنہِ ڈِسٹِرٛکَس منٛز علاج چَلان. تہٕ باقٕے پٮ۪نشَن کارڈُک چھُنہٕ ذِکِر کَرُن کِہیٖنۍ, یہِ کَمہِ سۭتۍ چھِ گٔمٕژ, یہِ چھا بیٚیہِ لیکھُن چھُ اَتٮ۪ن, کیٛازِکہِ یہِ چھُ اَمہِ سۭتۍ یِمَن پَتہ لَگان کہِ ڈاکٹر صاحبانَن کہِ أمِس کَمہِ سۭتۍ چھِ یہِ گٔمٕژ, یہِ چھا کانجن, یۄس ہا گۄڈنِکۍ پٮ۪ٹھَے, یۄس ہا زٮ۪نہٕ گَڑے, یۄس ہا ہیرِڈِٹی منٛز تٔرمٕژ, تہٕ تَمہِ پَتہٕ چھِ أسۍ کَران نٮ۪کٕسٹ کٔرِتھ. نٮ۪کٕسٹ کٔرِتھ چھِ أسۍ واتان اٮ۪مپلایمٮ۪نٛٹ ڈِٹیلزَن پٮ۪ٹھ, سٲنۍ اٮ۪مپلایمٮ۪نٛٹ کیٛاہ چھِ. اگر أسۍ اٮ۪مپلایڈ چھِ, اَتھ چھِ اٮ۪مپلایڈ تہٕ اَن اٮ۪مپلایڈ کھَسان. بہٕ ہٮ۪کہٕ اٮ۪مپلایڈَس پٮ۪ٹھ ٹِک کٔرِتھ اگر بہٕ اٮ۪مپلایڈ چھُس, بہٕ ہٮ۪کہٕ اَن اٮ۪مپلایڈَس پٮ۪ٹھ ٹِک کٔرِتھ اگر. تَمہِ پَتہٕ چھُ لیکھُن بہٕ کَرٕ پٮ۪ٹھ چھُس اَن اٮ۪مپلاے, بہٕ چھُسا اَن اٮ۪مپلاے ییٚمی ؤری پٮ۪ٹھ, زٕ ؤری برونٛٹھ, ژور ؤری برونٛٹھ. ییٚتٮ۪ن چھِ باضٲبطہٕ کھَسان کَمہِ ؤریُک تہِ مَنتھٕ تہِ ڈیٹ تہِ, مانو مےٚ لیوٚکھ اَتھ پَنُن بہٕ کَرٕ پٮ۪ٹھ چھُس. تَمہِ پَتہٕ چھِ أسۍ گژھان اے پی اٮ۪ل چھا بی پی اٮ۪ل. سَپوز بہٕ ہَسا چھُس اے پی اٮ۪ل, بہٕ لیکھٕ اے پی اٮ۪ل کَرٕ بہٕ چوٗز. کانٛہہ چھُ بی پی اٮ۪ل بوے آسان, انتودیا تہِ چھُ یَتھ منٛز, یُس زَن اَسہِ راشَن کارڈَس پٮ۪ٹھ لیکھِتھ چھُ آسان, سُہ ہیٚکِو تُہۍ یَتھ پٮ۪ٹھ لیکھِتھ. کانٛہہ چھُ پی اٮ۪چ اٮ۪چ آسان, سُہ تہِ ہیٚکہِ بی پی اٮ۪لَس پٮ۪ٹھ کٔرِتھ, کیٛازِکہِ سُہ چھُ بی پی اٮ۪ل یِمَن مُجرا پرٛایورٹی ہاوُس ہولڈ. تہٕ کوٚر اَسہِ اَتھ پٮ۪ٹھ جویِن, لیوٚکھ اَسہِ ٹِک کٔر, تہٕ پَتہٕ چھِ تُہٕنٛز آمدٔنی کۭژاہ چھِ. یہِ چھِ سیوٚدُے کَتھا, اگر أسۍ بی پی اٮ۪ل آسو تیٚلہِ آسہِ اَسہِ بِلو 10,000. کٲنٛسہِ چھِ آسان پَتہٕ آمدٔنی, سُہ ہیٚکہِ 10,000 پٮ۪ٹھ لَچھَس رۄپیَس تانۍ, سُہ ہیٚکہِ یَتھ منٛز ٹِک کٔرِتھ. کٲنٛسہِ چھِ 10 لَچھ پٮ۪ٹھ, یِم 1 لَچھ پٮ۪ٹھ 5 لَچھَن تانۍ, سُہ ہیٚکہِ یَتھ پٮ۪ٹھ ٹِک کٔرِتھ. کٲنٛسہِ چھِ 5 لَچھو کھۄتہٕ زیادٕ, سُہ ہیٚکہِ یَتھ پٮ۪ٹھ کٔرِتھ. تہٕ اَمہِ پَتہٕ چھُ اگر خانٛدارٮ۪ن تہِ مےٚ اَسہِ چھِ سٲنۍ خانٛدارٮ۪نۍ یا سون ہَسبَنٛڈ دۄیو منٛز کانٛہہ, تِم تہِ چھا سُپاوُس تہِ چھا تۄہہِ نوکری کَران, یا تٔمِس چھا, تٔمۍ سُنٛد تہِ ہٮ۪کو أسۍ لیکھِتھ. سُہ چھا بِلو 10,000, سُہ چھا 10,000 پٮ۪ٹھ 1 لَچھ, سُہ چھا 1 لَچھ پٮ۪ٹھ 5 لَچھَن, سُہ کِنہٕ 5 لَچھ زیادٕ چھُ تھاوان آمدٔنی. تَمہِ پَتہٕ گژھو أسۍ نٮ۪کٕسٹ. ییٚتہِ سیوٚدُے آیڈٮ۪نٹی پرٛوٗف, کہِ سون آیڈٮ۪نٹی پرٛوٗف, اَسہِ اوس آدھار کارڈ لیوٚکھمُت, اَسہِ ووٚن آدھار کارڈ ہَسا کَرو أسۍ, کوٚر اَسہِ آدھار کارڈَس پٮ۪ٹھ سِلٮ۪کشَن. پَتہٕ لیوٚکھ اَسہِ, بہٕ ہَسا چھُس یہِ ٹِک چھِ ییٚتٮ۪ن دِنۍ کہِ بہٕ ہَسا چھُس دِوان تۄہہِ اِجازت گورمٮ۪نٛٹ ڈِپاٹمٮ۪نٛٹَن, اگر میون آدھار لَگہِ ضوٚرَتھ تِم ہیٚکن سُہ میٲنۍ آدھار ڈِٹیلٕز ایٚکٕسپوز کٔرِتھ. پَتہٕ چھُ ییٚتہِ ٹِن نمبر کھَسان. ٹِن نمبر چھُنہٕ اَسہِ ضروٗری کھَسُن کینٛہہ, آدھار چھُ اَسہِ لیکھُن, آدھارَس پٮ۪ٹھ چھُ اَسہِ ضروٗری لیکھُن کینٛہہ. آدھار ہَسا چھُ یہِ نمبر, آدھارَس پٮ۪ٹھ چھِ بَہَن یِمَن ہُنٛد یِوان ڈِجِٹَن ہُنٛد نمبر, سُہ چھُ لیکھُن 1 2 3 4 5 6 7 8 9 10 11 12. مےٚ چھُ یہِ لیوٚکھمُت دۄیہِ لَٹہِ, بہٕ کَرٕ یہِ ڈِلیٖٹ باقٕیَن. وۄنۍ چھِ میٛٲنۍ 10 ڈِجِٹٕس آدھارٕکۍ, تہٕ ییٚتٮ۪ن چھُس بہٕ لیکھان کہِ بہٕ ہَسا چھُس اٮ۪گری کَران کہِ یِم ہیٚکن میون آدھار بیٚیِس سۭتۍ تہِ شِیَر کٔرِتھ, تیٚلی گژھِ یہِ اَپلوڈ تہِ, تیٚلی گژھِ یہِ آدھارُک یہِ تہِ. تہٕ بیٚیہِ چھُ اَتٮ۪تھ لیکھِتھ چوٗز أنی اَدَر سٹیٹ یوٗٹی آی ڈی, تۄہہِ ما چھُو بیٚیہِ کُنہِ جایہِ آی ڈی واے ڈی کوٚڑمُت کیٚنٛہہ, تیٚلہِ چھُ لیکھُن أنی اَدَر سٹیٹ آی ڈی. یہِ اگر چھُ سُہ چھُ کَرُن ییٚتٮ۪ن ڈِفاین ییٚتٮ۪ن مےٚ کَمہِ سٹیٹُک آدھار چھُ. تہٕ پَتہٕ چھُ یِوان کیپچا. کیپچاہَس منٛز چھِ أسۍ وٕچھان, مےٚ چھُ ییٚتٮ۪تھ یِوان کہِ یوٗ واے آر واے ڈی پی ڈی 6, یہِ چھُ اَتٮ۪تھ لیکھِتھ, مگر أڑۍ چھِ کیپٹِل, أڑۍ چھِ یِم اَتھ منٛز سُمال تہِ. یہِ چھُ یِتھَے پٲٹھۍ کَرٕنۍ کوٗشِش لیکھنٕچ. اگر اَسہِ باسہِ کہِ اَسہِ ووٚتھ نہٕ ییٚتٮ۪ن یہِ کُس کیپچا چھُ, یہِ ہٮ۪کو نہٕ أسۍ بدل تہِ ییٚتٮ۪تھ, اَتھ چھُ اَتٮ۪ن رِفرٛٮ۪ش کَرُن ییٚتہِ یُس گول یہِ بَنٲیِتھ چھِ. اگر وۄنۍ سٲنۍ بٕلایِنٛڈ ساتھی چھِ, تِمن چھُ اَتٮ۪ن مایِک بَنٲیِتھ, تِم ہیٚکن اَتھ پٮ۪ٹھ تہِ کِلِپ کٔرِتھ, تِم ہیٚکن یہِ بوٗزِتھ. سَپوز اَتٮ۪ن چھُ لیکھِتھ ایچ وی ٹی ایس اے ٹی, تُہۍ وٕچھِو یہِ کَرٕ بہٕ أسۍ بوزُن. لیکھنہٕ
لہٰذا کٔرِتھ اَسہِ بوٗز کہِ اَتھ پٮ۪ٹھ کیٛاہ چھُ وۄنۍ پَنٕنۍ کہِ یہِ ہسا چھُ کے أسۍ لیکھو نوٚو بَنو مےٚ اَتھ پٮ۪ٹھ کاپچا وۄنۍ یہِ چھُ لیکھِتھ وی وی واے بی فور ایل ایٹ فور أسۍ اَتھ پٮ۪ٹھ یہِ لیکھِتھ کِلِک کَرو پرٛوسیٖڈ تُہۍ وٕچھِو یہِ گوٚو پرٛوسیٖڈ کہِ اگر کانٛہہ کالَم اَسہِ منٛز رٮ۪ڈ گوٚمُت چھُ سُہ کَرو أسۍ ٹھیٖک تہٕ فاینٔلی یُتھُے سُہ غلطی أسۍ دوٗر کَرو سَپوز ییٚتٮ۪تھ چھُ اَسہِ گٔمٕژ غلطی یہِ کَرو أسۍ دوٗر یہِ ووت گۄڈنِکسٕے پیجَس پٮ۪ٹھ تَمہِ پَتہٕ کَرو أسۍ نٮ۪کٕسٹ تہٕ ییٚمہِ پَتہٕ اَسہِ وۄنۍ لاسٹَس پرٛوسیٖڈ کوٚر اَسہِ آو یہِ لاسٹَس پٔرسَن وِتھ ڈِسیبلٹی اٮ۪پلِکیشَن پِرٛوِو یہِ کٔرِو سا پِرٛوِو یہِ وٕچھِو سا تۄہہِ تۄہہِ ما چھُ کُنہِ جایہِ غلط لیوٚکھمُت أسۍ کَرو یِم ڈِٹیل ہیٚرِ پٮ۪ٹھ بۄن تانۍ چَک بیٚیہِ وٕچھو أسۍ وٕچھو یہِ چھُ وٕچھُن ہیٚرِ پٮ۪ٹھ بۄن تانۍ فوٹو گوٚوا صحیح سون سِگنیچَر گوٚوا صحیح سٲنۍ ڈِسیبلٹی سٔرٹِفِکیٹ اگر اَسہِ ٲس تہٕ سۄ گٔیا صحیح اگر نہٕ ٲس تیٚلہِ اوس اَسہِ تھوٚمُت یا آدھار کارڈ چھُ اَسہِ تھوٚمُت ایز پَنٕنۍ اٮ۪ڈرَس پرٛوٗف آیڈٮ۪نٹِفِکیشَن خٲطرٕ تہٕ ییٚتٮ۪ن چھُ ایڈِٹ آپشَن تہِ اگر کُنہِ جایہِ باسیو کہِ اَسہِ نَسا چھُنہٕ ٹھیٖک لیوٚمُت سُہ کَرو ایڈِٹ تہٕ ضروٗری چھُنہٕ بیٚیہِ آدھار کارڈ تہِ اگر ییٚمِس نہٕ آسہِ تٔمِس بَنہِ یوٗ ڈی آی ڈی کارڈ تہٕ پَتہٕ چھُ اَسہِ کَرُن کَنفٲرٕم أسۍ کَرو کَنفٲرٕم ییٚتٮ۪ن پَتہٕ چھِ کینٛہہ سوال کھَسان کہِ تۄہہِ بوٚروا پَنُن ناو صحیح مٲلۍ سُنٛد ناو صحیح ماجہِ ہُنٛد ناو صحیح أسۍ چھِ لیکھان یَس ٹِک کَران تۄہہِ کوٚڑوا سا رِجنَل لینٛگویج یۄس تۄہہِ ٲسوٕ سۄ کٔروا صحیح ییٚتٮ۪تھ تیٚتٮ۪تھ تہِ بِلیوٗ ٹِک چھِ أسۍ کَران أسۍ دِوان سٲرسٕے جواب اہن سا اَسہِ کوٚر یہِ ٹھیٖک یہِ چھُ سانہِ بہبوٗدی خٲطرٕ کہِ یِم ٲٹھ پویِنٛٹ کیٛاہ سا تۄہہِ کوٚروا چَک وارٕ پَنٕنۍ آیڈٮ۪نٹی کارڈ یِم تۄہہِ اَتھ پٮ۪ٹھ کٔرِو اہن سا تۄہہِ کوٚروا اَپلوڈ برابر ریٖسٮ۪نٛٹ فوٹوگراف یُس تۄہہِ اَتٮ۪تھ اوس ترٛوومُت یا برابر سایز دیُتوُ سا پی ڈبلیو ڈی سٔرٹِفِکیٹ یۄس تۄہہِ ٲسوٕ یا ایڈرَس پرٛوٗف یا ہیو آل مینڈیٹری فیٖلڈٕس مارکٕڈ وِد سٹار بیٖنگ فِلڈ اَتہِ چھُ أنٛدرٕ تَمہِ فارمَس منٛز کینٛہہ سٹار پویِنٛٹِڈ یِم آسان کالَم تِم چھِ ضٔروٗری مینڈیٹری کَرٕنۍ تہٕ لِہاظا کٔرِتھ اَسہِ ساروی أسۍ یَس کَرو پَتہٕ چھِ أسۍ وَنان ڈوٗ یوٗ وانٹ ٹُو پرٛوسیٖڈ أسۍ لیکھو یَس تہٕ وٕچھو ییٚتٮ۪تھ گوٚو اَسہِ یہِ کھوٚت اَسہِ کیُتھ اَکھ ییٚتٮ۪تھ یُس زَن کھوٚت اَسہِ تھینٛک یوٗ یُوَر اٮ۪پلِکیشَن ہیز بیٖن سَبمِٹِڈ سَکسَسفُلی تُہٕنٛز اٮ۪پلِکیشَن یوٗ ڈی آی ڈی خٲطرٕ ہَسا گٔے اَصٕل پٲٹھۍ سَکسَسفُلی گٔے یہِ جَنریٹ مگر ییٚتٮ۪تھ تھٲیزیو یاد یہِ چھُو اٮ۪نرولمٮ۪نٛٹ نمبر یہِ کٔرۍزیو صحیح پٲٹھۍ لیکھزیو پٮ۪نہٕ سۭتۍ لیکھزیو تہٕ بیٚیہِ چھِ ییٚتٮ۪ن لیکھِتھ کہِ ڈاوُن لوڈ اٮ۪پلِکیشَن یہِ کَرو ڈاوُن لوڈ أتٮ۪تھ کَرو کِلِک یہِ گژھِ پانَے ڈاوُن لوڈ وٕچھو یہِ گٔے ییٚتٮ۪ن ڈاوُن لوڈ پَتہٕ کَرو ڈاوُن لوڈ رِسٮ۪پٹ ییٚمیُک رٔسیٖد گوٚو اَسہِ ڈاوُن لوڈ یِم زٕ ڈاکمٮ۪نٛٹ چھِ واریاہ اہم تہٕ مگر یہِ اٮ۪نرولمٮ۪نٛٹ تھاوو باضٲبطہٕ لیکھِتھ ٹٮ۪کنالجی منٛز چھُ کَمپیوٗٹرَس منٛز کُنہِ دۄہ مٔشِد تہِ گژھان اَسہِ چھِنہٕ تھاوان لیکھِتھ پَتہٕ چھَنہٕ اَسہِ پَیی آسان کیٛازِکہِ اَتھ منٛز چھُ پَتہٕ بیٚیہِ کھَسُن کُنہِ ساتہٕ لاگ اِن کَرُن تَل سا بہٕ وٕچھا میٛٲنۍ سی اٮ۪م او صٲبَن چھا یہِ کٔرمٕژ ویرِفاے نہ چھَنا کٔرمٕژ ڈاکٹر صٲبُن رِپوٹ چھا اَتھ پٮ۪ٹھ کھوٚتمُت یُس زَن أسۍ ییٚتٮ۪تھ یہِ گوٚو رِسِپٹ گوٚو اَسہِ رٔسیٖد یُس زَن درٛاو اَسہِ یا فارم یُس زَن گوٚو اَسہِ جَنریٹ سُہ چھُ یہِ فارم أتی دِمو أسۍ اگر اَسہِ پرٛنٛٹ آپشَن چھُ أسۍ دِمو پرٛنٛٹ أسۍ وٕچھو کہِ یہِ درٛاو پرٛنٛٹ یہِ گوٚو پرٛنٛٹ سون فارم یہِ چھُ پَگاہ اَتھ چھُ لیکھِتھ پٮ۪ٹھ کَنۍ پٔرسَن وِتھ ڈِسیبلٹی رجسٹریشن یہِ چھُ یَتھ ڈِپاٹمٮ۪نٛٹ آف اٮ۪مپاوَرمٮ۪نٛٹ مِنِسٹرٛی آف سوشَل جسٹِس اینٛڈ اٮ۪مپاوَر یہِ چھُ ڈِپاٹمٮ۪نٛٹ آف ڈِسیبلٹی اٮ۪فیٲرٕس گورمٮ۪نٛٹ آف اِنڈیا یہِ چھُ اٮ۪کنالیجمٮ۪نٛٹ دِوان اَسہِ کہِ اہن سا تۄہہِ ہَسا بوٚرُو یہِ فارم اَمہِ پَتہٕ چھُ دوٚیِم یُس زَن رٔسیٖد اوس رٔسیٖدَس تہِ کَرو أسۍ پرٛنٛٹ یہِ چھُ سون رٔسیٖد یِہوٚے چھُ اَصلی اَسہِ سی اٮ۪م او صٲبَس نِش اَتٮ۪ن چھُ پرٛنٛٹ آپشَن أسۍ دِمو یَتھ پرٛنٛٹ أسۍ دِمو اَکھ کاپی بَجا دِمو زٕ کاپی یُس زَن أسۍ اَکھ تھاوو پانَس نِش تہِ تاکہِ اَسہِ نِش روزِ رِکاڈ کہِ اہن سا اَسہِ یُس فارم بوٚر یہِ درٛاو رٔسیٖد یہِ ہٮ۪تھ چھُ اَسہِ گژھُن پنٛنِس سی اٮ۪م او آفِسَس پٮ۪ٹھ یہِ چھُ اَسہِ درٛاو اَتھ باضٲبطہٕ رٔسیٖد بیٚیہِ درٛاو اَتھ منٛز کہِ سورُے اَسہِ منٛز کیٛاہ چھُ اٮ۪ڈرَس پرٛٮ۪تھ کانٛہہ اٮ۪ڈرَس کَتہِ کوٚتَتھ کوٚتَتھ چھُ اَسہِ واتُن تہٕ
یہِ رسیٖد ہیٚتھ یُتھُے أسۍ گژھان چھِ سی ایم او آفِس تِم چھِ اَسہِ دِوان اَکھ ڈیٹ سی ایم او آفِس کَنسٲرٕن سی ایم او آفِس کیٛازِکہِ یہِ رجِسٹرٛیشَن یا یہِ سون کارڈ بَنہِ نہٕ توٚتام یوٚتانۍ نہٕ اَسہِ پنٛنِس سی ایم او آفِسَس پٮ۪ٹھ یہِ ویرِفاے وۄنۍ گژھِ اَسہِ چھُ رسیٖد ہیٚتھان بیٚیہِ اگر اَسہِ آلرٔڈی ڈِسیبلٹی سٹِفِکیٹ چھُ سُہ آرجِنَل تہِ چھِ اَسہِ نِنۍ سی ایم او آفِس تَتہِ چھُ اَسہِ ڈیٹ رَٹُن تِم دِیَن اَسہِ ڈیٹ کہِ کَر یِیِو تُہۍ اگر سٲنۍ سٹِفِکیٹ باسے تِمَن کہِ اہن سا یہِ چھِ اَسی دِژمٕژ برونٛٹھٕے تیٚلہِ کَرن تِم أتی ویرِفاے یہِ گژھِ جَنریٹ کارڈ تہٕ اگر نہٕ آسہِ تیٚلہِ چھُ اَسہِ نوٚو گژھِ اَسہِ تَتٮ۪ن بیٚیہِ باڈی اٮ۪سٮ۪سمٮ۪نٛٹ ڈاکٹرن ہُنٛد ٹیٖم یُس زَن آسہِ تَتہِ اَسہِ پَزِ تَمی دۄہ گژھُن ییٚمہِ دۄہ میڈِکل بورڈ لَگان چھُ تَتھ پنٛنِس پنٛنِس ڈِسٹِرٛکَس منٛز تہٕ اَسہِ گژھِ تَتٮ۪تھ اٮ۪سٮ۪سمٮ۪نٛٹ اَسہِ کھَسہِ سی ایم او صٲبَس چھُ پانہٕ اٮ۪کسٮ۪س آسان یَتھ یوٗ ڈی آی ڈی کارڈ کِس سالمبن کارڈ کہِ وٮ۪بسایٹہِ پٮ۪ٹھ سُہ چھُ ترٛاوان پانَے رِپوٹ فاینٔلی چھُ اَسہِ کارڈ بَنان تَتھ چھِ أسۍ وَنان یوٗ ڈی آی ڈی کارڈ تہٕ سُہ کارڈ چھُ لگ بگ لگ بگ ییٚمہِ طٔریٖقُک آسان أسۍ ہاوو تۄہہِ یَتھ پٮ۪ٹھ کہِ یُس زَن یہِ اٮ۪باوُٹ کارڈ یُس زَن چھُ کارڈٕچ یوٗ ڈی آی ڈی یوٗ ڈی آی ڈی کارڈ چھُ یہِ سٹیٹس ییٚمہِ ساتہٕ میڈِکل سُپرنٹنڈنٹ یا سون سی ایم او صٲب چھِ اَتھ کَران ویرِفاے تُہۍ چھُو یہِ کارڈ چھُ بَنان یوٗنیٖک ڈِسیبلٹی آی ڈی یہِ چھُ أمِس رمیش جی یُن کارڈ ییٚتہِ پٮ۪ٹھ وٕچھِو تُہۍ اَتھ پٮ۪ٹھ چھُ سورُے لیکھِتھ یہِ چھُ یہِ کا أمِس کیٛاہ ڈِسیبلٹی چھِ کٔژ پٔرسَنٛٹ چھَس پٔرمنٹ چھَس ییٚمہِ ساتہٕ یہِ پی آسہِ تیٚلہِ چھُ یہِ پٔرمنٹ اگر یہِ ٹٮ۪مپرٔری آسہِ تیٚلہِ چھُ ییٚتٮ۪ن وۄزلہِ سۭتۍ ٹی کھَسان سۄ چھِ پٮ۪وان تیٚلہِ بیٚیہِ تہِ بیٚیہِ پَتہٕ رِنِو کَرناوُن تَمیُک خاص خیال تھاوُن تہٕ وۄنۍ چھِ اَمیُک بیٚنِفِٹٕس کیٛاہ چھِ یوٗ ڈی آی ڈی کارڈ بَناونہٕ سۭتۍ کیٛاہ بیٚنِفِٹٕس چھِ اَسہِ تۄہہِ وَنہو بہٕ تۄہہِ مۄخصَرَن کہِ ییٚتٮ۪تھ چھُو تۄہہِ یُس یہِ وٮ۪بسایٹ چھِ اَتھ پٮ۪ٹھ چھُ لیکھِتھ یوٗ ڈی آی ڈی کارڈٕکۍ کیٛاہ بیٚنِفِٹٕس چھِ گۄڈنیُک بیٚنِفِٹ چھُ کہِ پٔرسَن وِتھ ڈِسیبلٹیٖز ہیو آلرٔڈی سٹاٹٕڈ اٮ۪پلایِنٛگ آن لاین فار دَ ڈِسیبلٹی سٹِفِکیٹ اَسہِ ہَسا چھُ آلرٔڈی واریاہو یِمو پٮ۪ٹھ کوٚرمُت تہٕ یُس زَن یہِ چھُ اَمیُک سٹیٹَس چھُ وٕنکٮ۪س کہِ یہِ چھُ بَنان اَمِچ تہٕ خاص بیٚنِفِٹٕس چھِ یِم زَن کارڈ بیٚنِفِٹٕس چھِ یِم چھِ کہِ پٔرسَن وِتھ ڈِسیبلٹیٖز یِمَن پیٚیَن نہٕ حظ واریاہ چیٖز اَکے ساتہٕ کاکَس واکَس وۄنۍ تُلٕنۍ کینٛہہ صرف یِہوٚے یوت کارڈ ہاوُن یَتھ پٮ۪ٹھ تۄہہِ ویٖل چِیَر میلہِ یَتھ پٮ۪ٹھ تۄہہِ کرٛیچ میلہِ یَتھ پٮ۪ٹھ تۄہہِ ہیرِنٛگ ایڈ میلہِ یَتھ پٮ۪ٹھ تۄہہِ ٲنَکھ میلہِ اگر کانٛہہ چیٖز اَسہِ میلان چھُ بیٚنِفِٹ چھُ تہٕ بیٚیہِ چھُ ییٚمہِ ساتہٕ أسۍ کُنہِ خٲطرٕ اٮ۪پلاے ٲسۍ کَران تَتہِ اوس پٮ۪وان الگ کانٛہہ فارم بَرُن پَتہٕ ٲسۍ دَپان اَتھ تہِ أنِو دَسخت کٔرِتھ سی ایم او صٲبُن یا کٲنٛسہِ ہُنٛد وۄنۍ چھُ یوٗ ڈی آی ڈی کارڈٕے یوت تھاوُن یہِ چھُ اَمیُک ساروی کھۄتہٕ بوٚڑ بیٚنِفِٹ تہٕ بیٚیہِ چھُ کہِ اگر بَسہِ منٛز یا کُنہِ منٛز چھِ اَسہِ ٹرٛینہِ منٛز چھُ اَسہِ کانٛہہ یہِ میلان مُراد بیٚنِفِٹ چھُ میلان 50% کَنسیشَن یا کانٛہہ یا گامَس لٮ۪ولہِ پٮ۪ٹھ چھُ اَسہِ کانٛہہ تہِ چیٖز خٲطرٕ اٮ۪پلاے کَرُن أسۍ ہٮ۪کو صرف یوٗ ڈی آی ڈی کارڈ ہٲیِتھ تہٕ أتھۍ پٮ۪ٹھ میلہِ سورُے بیٚنِفِٹ اِسلیے چھُ اَسہِ ضٔروٗری کہِ اَسہِ پَزِ یوٗ ڈی آی ڈی کارڈ بَناوُن سٮ۪ٹھاہ جلدی تاکہِ اَسہِ لَگہِ نہٕ زیادٕ تکلیٖف تہٕ بیٚیہِ یِم زَن سٲنۍ جے اینٛڈ کے بورڈ چھُ جے اینٛڈ کے ہاسپِٹَلٕز چھِ جے اینٛڈ کے منٛز یِم تہِ سوشَل ویلفِیَر ڈِپاٹمٮ۪نٛٹ چھُ تِم کَرن نہٕ وۄنۍ اَمہِ پَتہٕ اَمہِ سٹِفِکیٹ وَرٲے کٕہٕنۍ تہِ اٮ۪کسٮ۪پٹ ڈاکمٮ۪نٛٹ لِہٰذا یوٗ ڈی آی ڈی کارڈٕے آسہِ سون بیسِک تہٕ اہم ڈاکمٮ۪نٛٹ دوستو تۄہہِ وٕچھو کہِ یوٗ ڈی آی ڈی کارڈ بَناوُن کوتاہ سہل چھُ بِلکُل اگر نہٕ بہٕ یہِ ایٚکٕسپٕلین کَرٕ ہا 10 منٹ لَگہِ ہَن نہٕ کینٛہہ یِم اَتھ لَگہِ ہَن 5 منٹ یہِ ہٮ۪کو أسۍ پنٛنِس گَرَس منٛز بَنٲیِتھ پنٛنِس کَمپیوٗٹرَس پٮ۪ٹھ پنٛنِس لیپٹاپَس پٮ۪ٹھ بَنٲیِتھ یُس اَسہِ گَرَس منٛز چھُ مےٚ چھُ پوٗرٕ یقیٖن تُہۍ کٔرِو یہِ کارڈ بَناونُک طٔریٖقہٕ پوٗرٕ اَنڈَرسٕٹینٛڈ سَمجِو تہٕ پَتہٕ بَنٲیِو پانَے تہٕ اَتھ چھُ واریاہ فٲیدٕ یہِ مےٚ چھُ یقیٖن تہِ تۄہہِ آسہِ ویٖڈیو پَسنٛد تہِ کوٚرمُت نہ وَنہٕ بہٕ لایِک کٔرۍزیو نہ وَنہٕ بہٕ شِیَر کٔرۍزیو بٔلکہِ بہٕ وَنہٕ یہِ واتنٲیزیو تِمنٕے یوت پنٛنٮ۪ن جِسمٲنی طور موزوٗن اَفرادَن نِش یِمَن یہِ کارڈ بَناوُن چھُ تہٕ یِمَن خٲطرٕ اہم چھُ تہٕ تیُتُے شِیَر کٔرۍزیو باقٕے چھُنہٕ یہِ ضروٗری کیٚنٛہہ البتہ اَمِچ قدٕر کٔرۍزیو تہٕ یہِ کارڈ بَنٲیزیو جلدی.